فأعوذ بالله من الشيطان الرجيم. بسم الرحمن الرحيم. يا أيها الذين آمنوا أطيعوا الله وأطيعوا الرسول وأولي الأمر منكم. فإن تنازعتم في شيء فردوه إلى الله والرسول. صدق الله العلي العظيم. وقال النبي صلى الله عليه وسلم: خيركم من تعلم القرآن وعلمه، أو كما قال عليه الصلاة والسلام. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. صلى الله عليه وسلم. معزز سامعین محترم، بزرگو، دوستو، نوجوان ساتھیو، عزیز بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاکم اللہ تعالیٰ فی الدارین۔ اللہ تبارک و تعالیٰ ہس کُن چھُ حمد و ثنا، ییٚمۍ ربِ کریمن پننہِ فضلہٕ سۭتۍ، عنایتہٕ سۭتۍ، بے نیاز آسنہٕ باوجود أسۍ پنٕنۍ مومن بندٕ بنٲے۔ اور درود و سلام ٲسِن بر ذاتِ حضرت رسول اکرم صلی اللہ علیہ وسلم، یِم اللہ تبارک و تعالیٰ ہن خاتم الانبیاء بنٲے۔ رحمت ٲسِن صحابہ کرام، اہل بیت عظام، اولیاء کرام، بزرگان دین، علماء صالحین کاملینن، یِمو یتھ اسلامس آبیٲری کٔر۔ اللہ تبارک و تعالیٰ سٕنٛز بارگاہہِ منٛز چھِ أسۍ ملتجی کہ ربِ کریم بنٲوِن اسہِ تہِ صاف سُتھرٕ مکمل مومن کامل بیٚیہِ خادم اسلام۔ انشاءاللہ عز و جل یتھ بابرکت محفلہِ اندر چھُ تۄہہِ خطاب بوزُن مولانا بلال صٲبُن، یِم ماشاءاللہ واریاہ شیرین بیان چھِ، اور انشاءاللہ عز و جل پرٛٮ۪تھ لحاظہٕ گٔژھِو تُہۍ خۄش، مسرور تہٕ شاداب۔ میانٮ۪ن احبابن چھُ مےٚ سۭتۍ دِلی محبت، یِم مےٚ دعوت چھِ دِوان۔ نتہٕ چھُس نہٕ بہٕ تقریری مٲدانُک کینٛہہ، بلکہ بہٕ چھُس تدریسی درس دِنہٕ وول معلم۔ تاہم بہٕ چھُس یِمو یور مدعو کوٚرمُت، تہٕ ییٖتِس کالس بہٕ تُہۍ تنگ کرو، تہٕ تۄہہِ چھُ برداشت کٔرِتھ ییٚتی بِہُن۔ گۄڈٕنِچ کتھ چھِ یہِ کہِ مومن چھُ سُے، مومن چھُ سُے یُس تابع آسہِ خۄدایس تہٕ خۄداے سٕنٛدِس رسول صلی اللہ علیہ وسلم۔ پہلی بات یہ، سون طبیعت کیٛاہ چھُ یژھان؟ سون طبیعت کیٛاہ چھُنہٕ یژھان؟ سٲنِس ریکارڈ چھُ گٮ۪وان کانٛہہ ایکٹر ہندوستانس منٛز، واتان چھُ سون گرٕ۔ فلم چھُ بناوان کانٛہہ بیٚیِس مُلکس منٛز، واتان چھُ، ٹھیٖک چھِ حض؟ کانٛہہ چیٖز چھُ بناوان، مثال، کانٛہہ فیکٹری، واتان چھُ سون گرٕ۔ بُنیٲدی وجہ چھُ کہِ سون طبعی میلان، یتھ أسۍ ونو طبیعت سون، سُہ چھُ یہِ کہِ اگر أسۍ پننِس طبیعتس پٮ۪ٹھ روزو، تیٚلہِ باسہِ نہٕ اَسہِ سور تہِ حرام۔ تۄہہِ چھا باسان؟ اگر أسۍ پننِس طبیعتس پٮ۪ٹھ روزو، تیٚلہِ چھُنہٕ اَسہِ ناجٲیز تہِ ناجٲیز باسان۔ پوٚز چھِ حض؟ یہِ کَمہِ سۭتۍ چھُ ناجٲیز باسان؟ دٔپِو، ییٚلہِ أسۍ قانوٗن چھِ پران، کتاب اللہ، خۄداے سٕنٛز کتاب، یا چھِ پران سنت رسول اللہ، حدیث رسول اکرم صلی اللہ علیہ وسلم، یا چھِ پننٮ۪ن اسلافن ہٕنٛز زندگی پران، ادٕ چھُ اَسہِ باسان أسۍ چھِ کتہِ کِنۍ غلط۔ ورنہ اگر أسۍ پننِس طبیعتس پٮ۪ٹھ روزو، پننِس چاہتس پٮ۪ٹھ روزو۔ سوال آو کرنہٕ کہِ خاتوٗن ہیٚکیٛاہ بڑِ قرآن پٔرِتھ غٲر محرمن منٛز؟ خاتوٗن، سٲنۍ موج، بیٚنہِ، کوٗر، یہِ ہیٚکیٛاہ بڑِ قرآن پٔرِتھ؟ اسلامُک جواب آو کہِ یہِ پٔرِن لۄتہِ، کیازِ أمۍ سٕنٛز آواز تہِ چھِ پردٕ۔ میٖنس، أمۍ سٕنٛز آواز تہِ چھِ اٹریکٹِو۔ اور حضرت رسول رحمت صلی اللہ علیہ وسلم فرمو، غٲر محرمن دۄن درمیان چھُ ترٛیٚیِم آسان شیطان۔ اور کُنہِ ساتن چھُ شیطان نیک کٲم کرنٲیِتھ ہاوان چھُ نیک کٲم، مگر اصلی چھُ مقصد تٔمِس آسان، بہٕ کِتھ پٲٹھۍ والن یہِ نایہِ۔ نبی رحمت صلی اللہ علیہ وسلمو تھوو بیت المال کِس مالس رٲچھ اکھ صحابی۔ ترٛےٚ دۄہ گٔے لگاتار، نبی رحمتن ووٚننس، "وَن ژوٗر یی۔" ژوٗر آو اکہِ دۄہ، زارٕ تھپھ کٔر أمۍ صحابین، دوٚپُن، "بہٕ نِمتھ رسول رحمتن نِش۔" أمۍ کوٚر زارٕ پار، ترٛووُن یَلہٕ۔ نبی رحمتو فرمونس، "وَن سا، خٲرٕے چھا، کانٛہہ ما آیا؟" دوٚپُس، "یا رسول اللہ، ژوٗر حض آو، مگر سُہ حض اوس یوٗتاہ ضعیف، غریٖب، آے حض مجبوٗر، مےٚ حض آو آر، مےٚ ترٛوو یَلہٕ۔" نبی رحمتو فرمونس، "بیٚیہِ۔" بیٚیہِ آو، بیٚیہِ ترٛوو أمۍ یَلہٕ۔ ترٛیٚیِمہِ دۄہہِ ییٚمہِ ساتن یہِ آو، أمۍ صحابین کوٚر وعدٕ پننہِ جایہِ، مستحکم ارادٕ کوٚرُن، آز ترٛاوَن نہٕ یَلہٕ، آز کرن حٲضِر در دربارِ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ ترٛیٚیِمہِ دۄہہِ ییٚلہِ آو، أمۍ کٔر تھپھ۔ صحابی چھُنہٕ ترٛاوٲنی۔ أمۍ ووٚنُس، دوٚپنَس، "ہیو، مےٚ نِش ہا چھُ اکھ چیٖز، جنتُک وظیفہٕ، عرشُک وظیفہٕ چھُ مےٚ نِش، سُے دِمے بہٕ، مےٚ ترٛاو یَلہٕ، مےٚ سۭتۍ کر وعدٕ۔" دوٚپنَس، "وَلہٕ سا ہیٚچھناو۔" أمۍ ژوٗرن دِژ أمِس صحابیَس تعلیٖم آیت الکرسی۔ کمِچ تعلیٖم؟ آیت الکرسی۔ مگر صحابیَس چھُ باسان، یہِ چھُ ژوٗر۔ ییٚلہِ أمۍ آیت الکرسی بوٗز، أمۍ ترٛوو یہِ یَلہٕ، ووت بیٚیہِ رسول رحمتن نِش صلی اللہ علیہ وسلم۔ "یا رسول اللہ، آز حض اوس مےٚ پختہٕ ارادٕ کوٚرمُت، مگر تٔمۍ حض ووٚن مےٚ عرشُک وظیفہٕ۔" نبی رحمتو فرمونس، "کیٛاہ وظیفہٕ؟" دوٚپنس، "اللہ لا الہ الا هو الحی القیوم، لا تأخذه سنة ولا نوم، له ما في السماوات وما في الأرض، من ذا الذي يشفع عنده إلا بإذنه، يعلم ما بين أيديهم وما خلفهم، ولا يحيطون بشيء من علمه إلا بما شاء، وسع كرسيه السماوات والأرض، ولا يؤوده حفظهما وهو العلي العظيم۔" یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض باسیٛو یہِ وظیفہٕ واریاہ تھوٚد، مےٚ حض ترٛوو سُہ یَلہٕ۔ نبی رحمتو فرمونس، "ژٕ زانکھا سُہ ژوٗر کُس اوس؟" دوٚپنس، "خۄدا تہٕ رسوٗلٕے زانہِ صلی اللہ علیہ وسلم۔ مےٚ نہ حض چھُنہٕ پَے۔" دوٚپنس، "سُہ اوس شیطانِ رجیم، مگر آیت الکرسی چھِ حق۔" یعنی کُنہِ ساتن چھُ شیطان تہِ نیک کٲم ونان، ہیٚچھناوان چھُ نیک کٲم۔ یِتھ پٲٹھۍ بہٕ أکِس عٲلمہٕ سُنٛد اوسُس بوزان، خاتوٗن اکھ ٲس بٮ۪مار، عٲلِم اکھ اوس سفرس پٮ۪ٹھ، ییٚلہِ ووت اتھ علاقس منٛز اتٮ۪تھ، اتہِ ییٚلہِ صُبحٲے ووت تہٕ اتہِ وُچھ أمۍ شور۔ ییٚلہِ وُچھن، دوٚپُن، "ہے، خٲرٕے چھا ییٚتہِ؟" دوٚپُن، "ییٚتہِ حض ٲس خاتوٗن تہٕ یہِ حض گُزرے تہٕ توے چھُ شور، ودان چھِ یِم۔" دوٚپُس، "توتہِ دٔلیٖل کیٛاہ چھِ؟" دوٚپُس، "دٔلیٖل نہ حض چھُنہٕ کِہیٖنۍ، یہِ ٲس بٮ۪مار، یہِ ٲس فالج اوس أمِس بِچارِ حرکت تہٕ أتھۍ منٛز ٲس یہِ بٮ۪مار۔ وۄنۍ چھِ یِم ودان، باقی أمِس حض چھِ نوجوان لٔڑکہٕ زٕ، مگر تِم حض چھِ اوٗرۍ۔ دوٚپُس، کتہِ؟ دوٚپُس، تِم حض چھِ گٔمٕتۍ تبلیغ کرنہِ۔ تِم چھِ گٔمٕتۍ دیٖن پھٲلاونہِ۔ کوٚت چھِ گٔمٕتۍ؟ فالجہِ لد موج ترٲیِتھ چھا دیٖن پھٲلاوُن؟ حرکت واجِنۍ موج ترٲیِتھ چھا دیٖن پھٲلاوُن؟ نفل نمازِ کھۄتہٕ چھِ کھٔسِتھ مٲلِس ماجہِ ہٕنٛز خدمت۔ تہجد گزارس نہٕ اگر تہجد گژھِ نصیب کینٛہہ مٲلِس ماجہِ ہٕنٛدِ وجہ، مےٚ باسان تہجد کھۄتہٕ ڈبل ثواب چھُس مٲلِس ماجہِ ہٕنٛدِ خدمت۔ یعنی بُنیٲدی وجہ چھُ، کُنہِ ساتہٕ چھُ سجاوان شیطان کانٛہہ کٲم۔ انسانس چھُ باسان یِتھ پٲٹھۍ اللہ تبارک و تعالیٰ قرآن کریم فرقان حمیدس اندر پانے فرماوان، "وهم يحسبون أنهم يحسنون صنعا۔" اللہ تعالیٰ فرماوان، کینٛہہ میٲنۍ بندٕ چھِ، یِم گناہ چھِ کران، جرم چھِ کران، بہٕ چھُس تِمن راز تراوان ڈِج، بہٕ چھُس تِمن معٲفی ہُنٛد انتظار دِوان، مگر تِم چھِ سونٛچان، ہیو، مےٚ نا کٔر نہٕ غلطی کینٛہہ، یہِ کٲم چھِ اصلٕے۔ کیازِ کہِ اگر مےٚ غلط آسہِ ہے کوٚرمُت، بہٕ کٔمۍ آسہٕ ہا روٚٹمُت؟ بہٕ آسہٕ ہا خۄدایَن روٚٹمُت، مےٚ آسہِ ہے خۄدایَن عذاب دیُتمُت۔ اللہ تعالیٰ فرماوان، یِم چھِ پتہٕ پننہِ بد عملی کران تعریٖف، دپان، مےٚ کٔر اصل کٲم، توے کوٚر نہٕ خۄدایَن۔ یعنی ونُن مقصد چھُم یہِ، اصلی چھُ مےٚ تُہۍ یتھ کتھِ پٮ۪ٹھ انٕنۍ کہِ اصلی بُنیٲدی وجہ چھُ یہِ کہِ انسانس پزِ طبیعتس پٮ۪ٹھ روزُن کِنہٕ انسانس پزِ شریعتس پٮ۪ٹھ روزُن۔ وۄنۍ ونہٕ بہٕ بیٛاکھ لفظ، أتی ؤنۍزیو تُہۍ جواب۔ مومنس پزِ طبیعتس پٮ۪ٹھ روزُن، یہِ أمِس دِل ویژھِ، کِنہٕ مومنس پزِ شریعتس پٮ۪ٹھ روزُن، یہِ أمِس خۄدا ویژھِ؟ کتھ پٮ۪ٹھ؟ کہندِس پٮ۪ٹھ پزِ روزُن؟ مومن ہے نا؟ مومن۔ مثال ونو بہٕ تۄہہِ۔ اگر تُہنٛدِس، خۄدا بچٲیِن، تُہنٛدِس مٲلِس اگر کٲنٛسہِ تبر آسہِ وٲجمٕژ، پتہٕ آسٮ۪س قتل کوٚرمُت تبرِ سۭتۍ، سُہ یی اورٕ، سُہ ونہِ، مےٚ دِیِو معٲفی، تۄہہِ منٛز کُس ہیوٚک دِتھ تٔمِس معٲفی؟ ہاں؟ نبی رحمت صلی اللہ علیہ وسلمن ہُنٛد چچہِ بب، تُہۍ تہِ ٲسِو زانان، حضرت سید الشہداء امیر حمزہ رضی اللہ تعالی عنہ وارضاہ عنا۔ حضرت امیر حمزہ رضی اللہ تعالیٰ عنہ ییٚلہِ شہید آو کرنہٕ، تہٕ واریاہ، اتھ چھِ ونان شریعتس منٛز مثلہ آو کرنہٕ، یعنی تِہنٛد بینی مبارک، نس شریف آیہِ ژٹنہٕ، تِہنٛد چشمہِ مبارک آیہِ نٮ۪بر کڑنہٕ، تِہنٛد کن مبارک آیہِ ژٹنہٕ، تِہنٛدۍ وٕٹھۍ مبارک آیہِ ژٹنہٕ، تِہنٛز شکل مقدس آیہِ بگاڑنہٕ اور تِہُنٛد دِلِ مبارک آو نٮ۪بر کڑنہٕ، سُہ آو ژاپنہٕ، سُہ لجے کھٮ۪نہِ اور سُہ ووت نہٕ بۄن۔ دپان أمۍ یِہے آو پتہٕ در دربارِ رسول اکرم صلی اللہ علیہ وسلم۔ دپان، یا رسول اللہ صلی اللہ علیہ وسلم، اگر حض بہٕ کلمہٕ پرٕ، مےٚ گژھیا یہِ گناہ معاف؟ نبی رحمتو فرمو صلی اللہ علیہ وسلم، فرمووُکھ، آ، بے شک۔ اسلام برونٛٹھ یِم گناہ گٔمٕتۍ آسن، اسلامس منٛز دٲخل سپدن پتہٕ چھِ تِم معاف گژھان۔ مگر اکھ نصیحت تھٲیزِ یاد کہِ مےٚ برونٛہہ کِنۍ ٲسۍ زِ نہٕ بیٚہوان، کیازِ کہِ مےٚ چھُ یِوان یاد تَمہِ ساتہٕ پنُن چچہِ بب حضرت امیر حمزہ رضی اللہ۔ ونُن مقصد چھُم، اگر طبیعتس پٮ۪ٹھ عمل کرو، یہِ نفر تراوو نہٕ أسۍ، شریعتس پٮ۪ٹھ گوٚو عمل، اس کے گناہ معاف ہو گئے۔ اوے کرٕ بہٕ تۄہہِ گُزٲرِش، تۄہہِ چھُوا مےٚ دیُن حساب کِنہٕ خۄدایس؟ مےٚ چھا تۄہہِ دیُن حساب کِنہٕ خۄدایس؟ تو آپ جس کے ساتھ کنیکٹ ہیں، اسی کے بارے میں سوچو۔ تۄہہِ، اسہِ ساروٕے چھُ پوٚرمُت کلمہٕ لا الہ الا اللہ محمد رسول صلی اللہ۔ دۄن برٛونٛہہ چھِ أسۍ شدید اندازس منٛز جواب دہ۔ اکھ گوٚو خۄدا، بیٚیہِ حضرت رسول اکرم صلی اللہ۔ امہِ پتہٕ تہِ چھِ أسۍ، مگر گۄڈٕ چھِ یِمن دۄن۔ تو اسلامس منٛز یُس صدر قانون چھُ، صدر قانون، عظیم presiding law of the Islam یتھ أسۍ ونو، یُس صدارت چھُ سٲرسٕے اسلامس کران۔ اتھ صدارتی قانونس انڈر چھُ پرٛٮ۪تھ اکھ شخص سوائے حضرت اللہ جل شانہ، تمہِ پتہٕ کینٛہن چیٖزن منٛز حضرت رسول اکرم صلی اللہ علیہ وسلم۔ امہِ پتہٕ چھِ سٲری اتھ انڈر۔ صدر قانونس انڈر چھُ خلیفہ اسلام تہِ۔ معنی کہ صدر قانونس انڈر چھُ صحابی تہِ، اہل بیت تہِ، ولی تہِ، عٲلم تہِ، بزرگ تہِ، پیٖر تہِ، امام تہِ، مولوی تہِ، مفتی تہِ، مجتہد تہِ، یِم تہِ ذٲژ چھِ، everybody is under of the preside law of the Islam، اطیعوا اللہ و اطیعوا الرسول۔ یہِ چھُ سُہ قانوٗن، یتھ قانوٗنس انڈر پرٛٮ۪تھ اکھ۔ یِہوٚے وجہ چھُ، تُہۍ وٕچھِو مثال اکھ۔ حضرت عمر فاروق اعظم رضی اللہ تعالیٰ عنہ خلیفہ آیہِ بناونہٕ۔ اکہِ وقتہٕ گٔے تِمو کٔر اکھ مجلس منعقد۔ اتھ مجلس منٛز ووٚن یِمو کہِ أسۍ کرو خاتوٗنہِ ہُنٛد مہر طے۔ نہ گژھِ زیادٕ گژھُن، نہ گژھِ کم گژھُن، تھوڑا مقدار کرو طے۔ دپان اتہِ گوٚو طے اکھ مقدار، نٮ۪بر درٛاے، وتہِ چھُ پکان گرٕ کُن عمر فاروق اعظم، اورٕ آیہِ خاتوٗن اکھ۔ أمۍ ووٚننس، دوٚپنس، عمر، امیر المومنین، مےٚ حض بوٗز ژےٚ چھُے یہِ فٲصلہٕ نیومُت۔ دوٚپنس، آ۔ دوٚپنس، یہِ وَن حض، عمر کُس گوٚو؟ عمر؟ یہِ چھا تۄہہِ تران فکرِ؟ یہِ اوس اطیعوا اللہ و اطیعوا الرسول، عمر فاروق ہیوٚک نہٕ جواب دِتھ رضی اللہ تعالیٰ عنہ کینٛہہ۔ دوٚپنس، عمر کُس گوٚو؟ یُس حق اسہِ خۄداین تہٕ خۄداے سٕنٛدۍ رسوٗلن دیُت صلی اللہ علیہ وسلم، عمر کُس گوٚو تتھ منٛز چینجنگ کرنہٕ وول؟ عمر فاروق اعظم درٛاو واپس، کیازِ کہِ خۄداین چھُ مہر تھوٚومُت مطلق، یتھ پٮ۪ٹھ خاتوٗن رٲضۍ گژھِ، لچھس پٮ۪ٹھ گژھِ، 2 لچھن پٮ۪ٹھ گژھِ، 5 لچھن پٮ۪ٹھ گژھِ۔ وۄنۍ اگر بہٕ برونٛہہ کُن بڑٕ، تمہِ سۭتۍ چھُو تۄہہِ نۄقصانٕے، چھُنہ؟ کٔژن پٮ۪ٹھ گژھِ؟ یہِ چھُنہٕ طے کینٛہہ۔ انلِمِٹِڈ، لِمِٹِڈ چھُنہٕ یہِ کینٛہہ، محدوٗد چھُنہٕ یہِ کینٛہہ۔ دَپان عمر فاروق اعظم آو واپس، یِم لُکھ بُلٲیِن بیٚیہِ واپس۔ دوٚپنَس، ہے، عمر گٔیو آز ہلاک، رہبری کٔر أکۍ خاتوٗنہِ۔ عمر فاروق بچو آز خاتوٗنہِ۔ یعنی تُہۍ چھِو ایمان۔ عمر نیٖنَس گٔیاو لچھ بٔدۍ پریزیڈنٹ آف the countries. یتھ یہِ سورُے دُنیاہٕکۍ صدرِ مملکت کروکھ جمع، تِم ہٮ۪کن نہٕ تتھ پایس وٲتِتھ۔ عمر فاروق اعظم ویسے أمِس نیاناوِ ہے قٲد۔ عمر فاروقس برٛونٛہہ کِنۍ کتھ کرٕنۍ۔ ہیو، آزے چھِنہٕ بنان مولویس برٛونٛہہ کِنۍ کتھ کرٕنۍ۔ بنان چھا؟ نہ، واللہ چھُ۔ ٲختی کرو مولویس، ہا، مولوی صٲبا، تتھ سوالس دِ جواب، 10 نفر چھِ کھڑا گژھان۔ ہے، ژٕ کیُتھ ہمت چھی میٲنِس مولویس گوٚو کھڑا؟ چھُنا؟ عمر فاروق سرنڈر کیسے کیا؟ ہینڈس اپ کیسے کیا عمر فاروق اعظم کا؟ اس وجہ سے کہ اطیعوا اللہ و اطیعوا الرسول سمجھ میں آیا۔ آز چھا تۄہہِ پَے حافظ قرآن کٔژَن دۄہَن منٛز چھُ بَنان؟ ییٚلہِ تُہۍ دارالعلومن گٔژھِو، تِم چھِ تھٮ۪کان، دَپان، "یہِ بَچہٕ بَنیو 6 رٮ۪تَن منٛز۔" بیٛاکھ وَنان، "یہِ بَنیو ؤریَس منٛز۔" بیٛاکھ وَنان، "سانہِ حض چھُ دۄنٕے منٛز گژھان۔" بیٛاکھ وَنان، "دور ہٮ۪تھ ترٛٮ۪ن منٛز گژھان۔" عمر فاروق اعظم رضی اللہ تعالیٰ عنہ چھُ سُہ شخصیت، ییٚمۍ صرف اکھ سورہ، سورۃ البقرہ، 2.5 ؤرین مکمل کوٚر۔ کٔژَن ؤرین؟ 2.5 ؤرین کوٚر مکمل۔ پتہٕ 2.5 وٕہٕرۍ کوٚر تٔمۍ اوٗنٹ ذبح، کوٚرُن بوٚڑ بار نیاز، تتھ منٛز بُلٲیِن سٲری صحابہٕ رسول رحمت صلی اللہ علیہ وسلم۔ دوٚپہس، "ہے عمر، یہِ کیٛاہ دعوتھا واوتھا آز خٲرٕے چھا؟" دوٚپنس، "آز حض کوٚر مےٚ سورۃ البقرہ مکمل۔" سُہ سورہ بقرہ کیٛاہ اوس؟ عربی النسل، طالب علم رسول اکرم، شاگرد رسول صلی اللہ علیہ وسلم، عمر فاروق اعظم، سُہ گوٚژھا جلدی حافظ قرآن بنُن کِنہٕ أسۍ؟ مگر سُہ اوس نہٕ یہِ پرُن، لفظ پرُن، لفظ آسن یاد تہٕ پَیی آسہِ۔ یِتھ پٲٹھۍ أکِس حٲفظس کتہِ تٔمِس چھُ بوٗزمُت، وضوٗ پھُٹُس، پتہٕ کوٚرُن سجدے سہو۔ دوٚپُن، حٲفظ صٲبا، سجدے سہو کیٛاہ؟ دوٚپُن، وضوٗ حض پھُچاو۔ حٲفظ صٲبس آز ونان، دوٚپُس، ہے حٲفظ صٲبا، ژےٚ پوٚرُتھ انعمت، نماز نہ آیہِ نہٕ کِہیٖنۍ۔ سُہ وَنہِ، ہے، اتھ نہ چھُنہٕ زیر زبرِ چھُنہٕ فرق کِہیٖنۍ۔ مطلب یہ ہوتا ہے، اطیعوا اللہ و اطیعوا الرسول۔ اگر أسۍ پننِس طبیعتس پٮ۪ٹھ مسلمان بنو، تیٚلہِ چھُ اَسہِ مرضی أسۍ کیٛاہ کرو۔ پھر تو آپ سب ٹنا ٹن مسلمان ہیں۔ اکھ کتھ چھِ تۄہہِ یاد تھاوٕنۍ کہِ تُہۍ سٲری ممبرس پٮ۪ٹھ بیہنہٕ وول، واز پرنہٕ وول، تُہۍ پتھر بیہنہٕ وٲلۍ سٲری چھِ جواب دہ در دربارِ حضرت اللہ جل شانہ۔ اور اگر تمہِ دۄہ تُہۍ طمع کٔرِو، مفتی منظور گوٚژھ تُہنٛدِس گُناہس کینٛہہ سفٲرِش کرُن، it is impossible، یہ ممکن نہیں ہے، یہ تمہاری تمنا رکھنا جائز نہیں ہے۔ تہنٛز غلطی کرِ پگاہ کانٛہہ حضرت صٲب کریکشن، نہ، یہ ممکن نہیں ہے۔ اس لیے چھُ ضروٗری تہنٛدِ خٲطرٕ تہِ میانہِ خٲطرٕ، we should make the complete Islam and Iman under the guidelines of the Quran and tradition of the Prophet صلی اللہ علیہ وسلم۔ اسہِ سارنٕے پزِ پنُن ایمان محفوظ کرُن حضرت اللہ جل شانہ سٕنٛدِس فرمانس تحت، بیٚیہِ فرمانِ رسول اکرم صلی اللہ علیہ وسلم۔ أسۍ چھِ آز کران یہِ اہلِ بیت رضوان اللہ علیہم اجمعین۔ اہلِ بیت چھا صرف تعلق تھاوان محرمس سۭتۍ کِنہٕ صفرس سۭتۍ؟ جواب ؤنِو، کتھ کٔرِو۔ اہلِ بیتن ہُنٛد تذکرٕ، یہِ چھا صفرس سۭتۍ تعلق تھاوان کِنہٕ محرمس سۭتۍ؟ یہِ چھا ذی الحجہ سۭتۍ تعلق تھاوان کِنہٕ ذی قعدہ سۭتۍ؟ یِہوٚے کتھ چھنہٕ اَسہِ فکرِ تران۔ تو یہ جو ویلیو ہے نا اہل بیت کا، اہل بیت کے درجے، اہل بیت کا mission, every time, every time roundable mission of the اہل بیت۔ اہل بیت کا مطلب ہوتا ہے 24 گھنٹے، اہل بیت کا مطلب ہوتا ہے 12 مہینے، اہل بیت کا مطلب ہوتا ہے سال بھر، کیونکہ کبھی بھی اہل بیت کے بغیر اسلام آگے بڑھتا ہی نہیں۔ بڑان چھا؟ اہل بیت آسہِ کُنہِ جایہِ لیکھِتھ اہل بیت کانفرنس، گۄڈٕ گژھِ لوٗکن شک یِم چھِ شیعہ۔ ٹھیٖک چھُنہ؟ سُنی نہ سُنی۔ کیٛاہ وَنان؟ ییٚتہِ چھِ شیعہ، مےٚ چھِ پَے، تُہۍ نہ کھوٗژزیو نہٕ، بہٕ وَنہٕ یِمن بیٚیہِ کینٛہہ۔ ییٚتہِ چھِ واریاہ۔ Cheerfully, we should explain each other. ہمیں ایک دوسرے کو جو ہے نا قریب لانا چاہیے، سمجھانا چاہیے۔ مگر اسہِ پزِ نہٕ ہُہ تھاوُن، کیٛاہ چھِ ونان، چھِنہ زیتہٕ تراوان، زیتہٕ چھُ پیوٗنٛت آسان۔ اور یُس یہِ کانٛگٕر پھُل چھِ آسان، یہِ کۭژاہ بٔڑ آسان؟ زیتہٕ چھا ہیوی گژھان کِہیٖنۍ، یہِ پھُل کانٛگٕر چھِ گژھان؟ زیتہٕ پھٔہلان سٲرسٕے، سُہ زیتہٕ پزِ نہٕ اَسہِ تھاوُن کِہیٖنۍ۔ ہے نا؟ اوپن۔ آپ شیعہ رہو، آپ سنی رہو، آپ کا کیا مسلک ہے، کیا رہو، لیکن بنیادی وجہ ہے کہ آپ پہلے مسلمان رہو۔ یہ ہر ایک جو ہے نا، high personalities of the sects جس کو ہم کہتے ہیں، ہر مسلک کے جو بلند لوگ ہیں، ان کا یہی خیال ہے کہ آپ پہلے مسلمان رہو۔ تو where is مسلمان؟ Where is Islam? ہم کہاں پر اسلام کو دیکھیں، کہاں پر ڈھونڈیں؟ تو اگر ہم اسلام کو ڈھونڈنا چاہیں تو وہ کہاں پر ملے گا؟ وہ ملے گا قال اللہ و قال الرسول صلی اللہ علیہ وسلم۔ ونن مقصد چھُ، اسہِ چھُ اکھ عادت کہ أسۍ چھِ اہلِ بیتن ہُنٛد ذکر کر کران؟ صرف محرمس نہیں، 12 مہینے کران۔ تُہۍ چھِوا نماز ہمیشہ پران کِنہٕ صرف محرمسٕے منٛز؟ ہاں؟ یُس نماز آسہِ پران، سُہ ما چھُ اہلِ بیت مانٲنی؟ ما چھُ مانان؟ تو یُس نماز آسہِ پران، تٔمۍ سٕنٛز نمازٕے چھِنہٕ گژھان مکمل ییٖتِس کالس نہٕ اہلِ بیتن پٮ۪ٹھ درود پرِ۔ چھُنہٕ حض؟ اللهم صل على محمد وعلى آل محمد۔ یہ جو آپ درود ابراہیم پڑھتے ہیں تو یہ آل کون ہے؟ ہاں؟ یہ آل کون ہے؟ یہ آل تو یہی اہل بیت رسول اللہ صلی اللہ علیہ وسلم ہے۔ نماز میں جن کا ذکر آئے، نماز میں جن پر درود آئے، نماز میں جن کا ذکر آئے، نماز میں جن کا احترام برقرار رہے، تو یہ بتاؤ، پھر مجھے یہ بتاؤ کہ یزید کیا پڑھتا تھا؟ وٕچھِو، سٹڈی ییٚلہِ أسۍ کران چھِ، ییٚتہِ آسان واریاہ تعلیٖم یافتہٕ، چھُنہ؟ ییٚمہِ ساتہٕ یِم ہاے تعلیٖم یافتہٕ چھِنہ آسان، یِمن چھُ تھوڑا بہت پھیر فرق گژھان اَتھ کَتھِ منٛز، یِم چھِ فٹافٹ موڈ پَنُن چینج کران، دَپان حض یِتھ پٲٹھۍ حض چھُ، تِتھ پٲٹھۍ حض چھُ۔ وۄنۍ وٕنکیٚنَس چھُ واریاہَن جایَن شیعہ یِم اہلِ تشیع چھِ، تِمن منٛز چھُ بالکلٕے یزید رد، چھُنہ؟ لیکن اہلِ سنی یِم چھِ، سنیَن منٛز یِم واریاہ فرقہٕ چھِ، یِمو منٛز چھِ کینٛہہ فرقہٕ طرفدٲری کران کٔمۍ سٕنٛز؟ یزید سٕنٛز۔ سوال یہ ہے کہ یزید جو درود پڑھتا تھا نماز میں، یا تو وہ پڑھتا ہی نہیں تھا، آپ کو کہنا پڑے گا۔ اگر وہ نہیں پڑھتا تھا تو پھر وہ مسلمان ہی نہیں تھا۔ اگر وہ مسلمان تھا تو درود کون سا پڑھتا تھا؟ اگر یہی پڑھتا تھا جس کی تعلیم ہے تو کن پر پڑھتا تھا؟ اگر انہی پر پڑھتا تھا جن پر اس نے نعوذ باللہ اپنی تلوار چلائی، جن پر اس نے اپنا ظلم ڈھایا، تو پھر مجھے یہ بتاؤ، سُہ کوتاہ بے شرم مولوی چھُ، کوتاہ بے حیا خطیب چھُ، کوتاہ بدتمیز مبلغ چھُ، یُس منبرِ رسولس پٮ۪ٹھ تعریف آسہِ کران یزیدس اور امام عالی مقامن ہُنٛد مرتبہ آسہِ نعوذ باللہ کم کران۔ نہ، واللہ چھُ، تُہۍ سوٗنٛچِو پانے۔ تُہۍ تہِ کٔرِو سوال۔ یہِ چھُنہٕ ضروٗری وٕنکیٚنَس 5 مِنٹَن گٔژھِو تُہۍ انڈر پریشر، مفتی منظور چھُ یا بیٛاکھ مولانا چھُ یا کُنہِ تنظیٖمُک پروگرام چھُ، تو اَتہِ ہٮ۪کو نہٕ ؤنِتھ کٔرِتھ۔ یہ آپ انڈرسٹینڈ کرو، سمجھو کہ آپ جب درود پڑھتے ہیں تو اللهم صل على محمد وعلى آل محمد۔ یہے وجہ چھُ، أسۍ چھِنہٕ پران امام حسین علیہ الصلوۃ والسلام، سنی چھِنہٕ پران۔ وٕنہِ پوٚر میٲنۍ أمۍ بٲے، کیٛاہ چھُ أمِس ناو؟ سٹیج سیکرٹری، انہوں نے ابھی پڑھا امام حسین علیہ السلام یا اہل بیت علیہ السلام۔ أسۍ چھِنہٕ اہل بیت علیہ السلام ڈائریکٹ پران کینٛہہ۔ أسۍ چھِ ونان درود اگر اہل بیتن پٮ۪ٹھ پرُن چھُ تو سُہ گژھِ تابع آسُن۔ اللهم صل على محمد، پتہٕ کیٛاہ چھُ؟ وعلى آل محمد۔ ٹھیٖک چھا؟ ییٚلہِ أسۍ اہلِ تشیعن ہٕنٛز محفل چھِ وٕچھان، مبلغ چھِ یِمن ونان صلوات۔ کیٛاہ؟ صلوات بر۔ کیٛاہ چھِ یِتھ پٲٹھۍ صلوات ییٚلہِ ونان چھِ، یِم چھِنہ پتہٕ بڑِ پران، کیٛاہ چھِ پران؟ پٔرِوٕ؟ چھُنہ؟ صلوات۔ ییٚلہِ ونان چھِ صلوات، ہورٕ چھُ وۄتھان اکھ ماشاء اللہ جوشیلہٕ انداز، اللهم صل على محمد وعلى آل محمد۔ یِتھے پٲٹھۍ چھُوا پران؟ ڈائریکٹ ما چھُ پران اللهم صل على آل محمد؟ یہ تو نہیں پڑھتے ہیں نا۔ مرجع یِم آسان، یِمن انڈر چھُ آسان، یِتھ پٲٹھۍ أسۍ مسلکس منٛز چھُ انڈر امام اعظمس علیہ الرحمہ، یِتھے پٲٹھۍ چھُ اہل التشیع۔ شیعہ پننٮ۪ن امامن مجتہدن اندر۔ ان سے جب پوچھیں گے تو مسئلہ حل ہو جائے گا۔ مگر اگر أسۍ ڈائریکٹ ونو، ہیو، امام حسینس نہ چھُنہٕ پرُن علیہ الصلوۃ والسلام، نعوذ باللہ من ذالک، تہٕ بے شک اہل تشیع یِم چھِ، یِمن چھُ حق اسہِ ناراض گژھُن۔ یِم ونن، ہے، بے شک شاید چھُ اہل بیتن سۭتۍ کیٛاہ تام یِمن، نعوذ باللہ۔ اور یہ یاد رکھنا چاہیے، خصوصاً ونو بہٕ اہل سنت والجماعت مکتبہ فکر بریلوی، ہمارا تو کلیئر ہے، از صحابہ کرام تا این دم کہ اہل بیت کی محبت ہم پر فرض ہے۔ بغض اہل بیت والا تو جہنمی ہے، بدترین فاسق ہے۔ لیکن توازن چھُ تھاوُن برقرار۔ کیٛاہ چھُ تھاوُن؟ سارنٕے۔ اطیعوا اللہ، أسۍ ییٚمہِ ساتن وٕچھان چھِ، أسۍ ییٚمہِ ساتن وٕچھان چھِ اہل بیت، ویلیو کوتاہ چھُ اہل بیت۔ مثال کرٕ بہٕ تۄہہِ گُزٲرِش، حضرات اہل بیت چھا خاصیت کِنہٕ حضرت رسول اکرم صلی اللہ علیہ وسلم؟ مرتبہٕ کٔمۍ سُنٛد چھُ؟ أسۍ بنو نہٕ غالی کینٛہہ۔ غالی معنی گوٚو بلو کرنہٕ وول، زیادتی کرنہٕ وول، ہے نا؟ مثال، اگر کانٛہہ مبلغ واتہِ دپہِ ہے، اہل بیت کی وجہ سے محمد آئے، اہل بیت کی وجہ سے ایسا ہوا، سون عقیدٕ چھُ، کیازِ اسہِ چھُ لٲزمی کہ پنُن عقیدٕ کرو أسۍ واضح۔ سون عقیدٕ چھُ، جس کو جو ملا وہ در محمد سے ملا، جس کو جو ملا وہ در محمد سے ملا، اور محمد عربی صلی اللہ علیہ وسلم کو جو ملا وہ اللہ سے ملا۔ نسبت شیبہ، عتبہ کو کوئی جانتا ہے آپ میں سے؟ عتبہ کو؟ عتبہ قریش کا تھا نا؟ عتبہ، شیبہ، ابو جہل۔ ابو جہلس کوتاہ ویلیو؟ ہاں؟ ؤنِو؟ ابو جہلس کوتاہ عزت؟ کتھ کٔرِو جلدی، ٹائم نہ چھُنہٕ، مےٚ چھُ ییٚتہِ یِمنٕے 10 منٹن۔ ابو جہلس کوتاہ عزت؟ کیوں؟ سُہ تہِ تتی اوس اَمے خاندانُک۔ عزت کیوں نہیں ملی؟ وۄنۍ ؤنِو تُہۍ، ہے، تٔمۍ نہ حض اوس نہٕ کلمہٕ پوٚرمُت۔ اچھا، اگر نہٕ تٔمۍ اوس پوٚرمُت، عبداللہ ابن ابیس کوتاہ عزت؟ ہاں؟ کٔمۍ تہِ ووٚن کِہیٖنۍ نہٕ، ؤنِو بَڑِ سُے اکھ، تٔمۍ سٕے بِچارَس چھِ پَے۔ عبداللہ ابن ابی گوٚو رئیس المنافقین، منافقن ہُنٛد سربراہ، تٔمِس کیٛازِ نہٕ عزت؟ بنیادی وجہ آپ کو سوچنی پڑے گی۔ ابو جہل کو عزت نہیں ملی، عتبہ کو عزت نہیں ملی، شیبہ کو عزت نہیں ملی، عبداللہ ابن ابی کو عزت نہیں ملی، ہے نا؟ بنیادی وجہ یہ ہے کہ انہوں نے اپنا تعلق رسول اکرم سے ختم کیا، تو اللہ تعالیٰ نے عزت سے ان کا تعلق ختم کر دیا۔ رب کریمن کوٚر فائنل قرآن کریمس منٛز، وللہ العزۃ ولرسولہ وللمؤمنین ولکن المنافقین لا یعلمون۔ فرمون، عزت چھُ خدایس، خدای سٕنٛدِس رسولس، مؤمنن، منافق چھُنہٕ زانان، لا یعلمون، نہیں جانتے۔ یعنی کہنے کا مطلب ہے، جب آپ ریلیٹڈ میں چلو گے تو آپ کو یاد رکھنا ہے، مولا کائنات مولا بنے تو کس نے بنایا؟ قرآن کی کس آیت سے آپ مولا کائنات کو مولا کہتے ہیں؟ قرآنُک چھا کانٛہہ آیت؟ مولا کائنات چھُ مولا؟ دپ نہ۔ آیہِ چھُنہٕ کینٛہہ۔ تیٚلہِ کٔمِس بنوو مولا؟ دپان نبی رحمت تُلِتھ پیٚٹھ دستِ پاک حضرت علی المرتضیٰ کرم اللہ وجہ الکریم۔ دوٚپُن، اے لوٗکو، من کنت مولاه فعلی ھذا مولاه، ییٚمۍ سُنٛد بہٕ چھُس مولا، تٔمۍ سُنٛد چھُ یہِ علی تہِ مولا۔ سربراہ، سردار، معزز، محترم، محبت کرن۔ تو اب آپ کو اگر علی سے رابطہ جوڑنا ہے تو آپ کو نسبت محمدی کو برقرار رکھنا ہے۔ اگر آپ نسبت محمدی میں فرق کرتے ہیں تو علی بھی آپ کو ٹھکرا دیں گے، مولا بھی آپ کو ٹھکرا دیں گے، کوئی بھی آپ کو کچھ نہیں کر سکتا ہے اگر نسبت محمدی میں فرق آیا۔ نسبت محمدی ترٲیِتھ کٲنٛسہِ سۭتۍ وابستہٕ گژھُن، یہ نقصان ہے، فائدہ نہیں ہے، جب تک نسبت محمدی برقرار نہ رہے۔ ابو بکر چھُ ابو بکر، صدیق کس نے بنایا؟ رسول اللہ صلی اللہ علیہ وسلم۔ اعلان کر دیا میرے رسول رحمت۔ عثمان کو غنی کس نے بنایا؟ تب تک تو وہ عثمان تھے، عثمان بن عفان تھے، عثمان غنی تو نہیں تھے۔ ابو بکر ابو بکر تھے، علی علی تھے، عمر عمر تھے۔ یہ سب چیزیں انہیں کہاں سے ملی؟ جس کو جو ملا، در رسول سے ملا۔ بہٕ وَنو أسۍ، واریاہ مولوی چھِ کُنہِ ساتہٕ پھیوٗر ترٛاوان۔ تِم چھِ وَنان، دَپان چھِ، "ہے، یزید اوس امیر، امیرس بغاوت کرٕنۍ قرآن سُنتس خلاف۔" یہِ چھُ پوٚز۔ اگر کانٛہہ امیر بناوون نا، بادشاہ بناوون، خلیفہٕ بناوون، اگر أمِس بغاوت کرو، بغاوت معنی گوٚو یہِ مانون نہٕ۔ اسلام چھُ ونان، یُس بغاوت کرِ، سُہ کٔرِو قتل۔ اسلام چھُ یہِ ونان، ییٚلہِ تُہۍ سٹڈی کٔرِو، تُہۍ لٔبِو یہِ کتھ۔ مگر امیُک مطلب گوٚو مفہوم۔ زٕ کتھ چھِ۔ نعوذ باللہ من ذالک، گۄڈٕنِچ کتھ چھِ یہِ، تیٚلہِ اوسا امام عالی مقام بٲغی؟ یزید بنووُکھ امیر تہٕ امام عالی مقام اوس نعوذ باللہ من ذالک باغی؟ ایسا تو نہیں ہے۔ یمن نفرن ذہنس منٛز یہِ آسہِ کہِ امام عالی مقامن کٔر بغاوت، یاد گژھِ تھاوُن، تِمن ٲسِن لیکھِتھ ڈیکس یا مہٕ ٲسِن، تِم چھِ خارجی۔ کیٛاہ چھِ؟ خارجی۔ اور خارجین متعلق آے، یِم گٔے جہنمٕکۍ ہوٗنۍ۔ خارجی کیٛاہ گٔے؟ پتہٕ یہِ مولوی ممبرس پٮ۪ٹھ ونہِ، یہِ تہِ چھُ جہنمی ہوٗن، چاہے یہِ مجلس منٛز ونن۔ اگر امام عالی مقامس کُن ذرہ برابر بغاوتُک اشارٕ کوٚرُن، یہ خارجی ہے۔ اہل سنت کے دوٹوک موقف کے تحت۔ تیٚلہِ کیٛاہ چھُ ہے مولانا، تیٚلہِ کر حض ژٕے ایکسپلین۔ ایکسپلین حض چھُ یہِ، خلیفہٕ یُس آسہِ، خلیفہٕ یُس آسہِ، خلیفہٕ گوٚژھ نا گۄڈٕ خلافتس لایق آسُن۔ ییٚمہِ ساتہٕ أسۍ ڈسکس چھِ کران یزید، یزید تو صدر قانون کے تحت خلافت کے لائق نہیں ہے نا؟ لائق ہے؟ اکھ نفر اگر وۄتھِ، بہٕ کرٕ نہٕ مولانا بلال صٲبُن واز ڈسٹرب کینٛہہ، اگر اکھ نفر ونہِ یزید حض اوس لایق، مولانا بلال صٲبُن واز آسہِ شام پٮ۪ٹھ کھۄفتن، پتہٕ آسہِ تٔمِس نفرس سۭتۍ مےٚ انشاءاللہ کھۄفتن پٮ۪ٹھ صُبحس تامتھ کلام، اگر سُہ مےٚ قٲیل ہیوٚک کٔرِتھ تو ٹھیک ہے، بہٕ تہِ کر، پتہٕ کر بہٕ تۄہہِ برٛونٛہہ کِنۍ بیٚیہِ تقریر، مےٚ حض ٲس غلط فہمی۔ اگر نہٕ بہٕ قٲیل کوٚرنس، تیٚلہِ چھُ تٔمِس اعلان کرُن، بیٚیہِ چھُس توبہٕ تہِ کرُن سارنٕے تی، ایمان چھُس انُن۔ نہ حض جناب عالی، یزید اوس نہٕ خلافتس لایق، وہ بائی the personal power جو ہے یزید کو خلیفہ بنایا گیا۔ وۄنۍ اگر سُہ خلیفہٕ بناونہٕ آو، مےٚ ووٚن تۄہہِ گۄڈٕنیتھٕے، خلیفہٕ چھا آسان صدر قانوٗنس اندر؟ صدر قانوٗن کیٛاہ چھُ؟ مٲنِو خۄداے سُنٛد، بیٚیہِ کٔمۍ سُنٛد؟ ہاں؟ بس یہِ کتھ چھِ تۄہہِ بوزٕنۍ، تۄہہِ ترِ پانے فکرِ، یزیدن پھُٹروو صدر قانوٗن اسلام۔ سُہ کیٛاہ گوٚو؟ قرآن کریم فرقان حمیدس منٛز چھُ اللہ تعالیٰ فرماوان، "قل لا اسألکم علیہ اجرا الا المودۃ فی القربی۔" اے میانہِ حبیب، ژٕ وَن یِمن، بہٕ چھُسو نہٕ کِہیٖنۍ منٛگان۔ ژٕ وَن حض، خۄدا وَنان، کٲشِر پٲٹھۍ سٹریس کران، اے میرے نبی آپ بتاؤ، یعنی بائی سیلف آلمائٹی اللہ، جو اللہ خود چاہتا ہے، اے میرے نبی آپ اعلان کرو، میں تم سے کچھ نہیں چاہتا ہوں، الا، سوائے یہ کہ میرے قریبیوں سے محبت کرو، مودت کرو۔ یُس محبت کرِ، سُہ کٕہٕنٛدِس قانوٗنس انڈر چھُ کران؟ نبی کریم صلی اللہ علیہ وسلم کا قریبی کون تھا، یزید یا حسین؟ بولیے، اللہ کس کی محبت چاہتا ہے، یزید کی یا حسین کی؟ اعلان کس سے کروا رہا ہے؟ تو اسلام، یزید کس اسلام کا خلیفہ تھا؟ اسی اسلام کا جس کا یہ قرآن ہے یا اور کسی اسلام کا؟ اگر وہ اسی اسلام کا تھا تو اس نے صدر قانون توڑا، محبت اہل بیت کا انکار کر کے اور بغض رکھ کے، ظلم و ستم ڈھا کر یزید نے اسلام کا قانون توڑا۔ یہی وجہ ہے کہ حسین، قیامت تک حسین کا مشن زندہ رہے گا، زندہ تھا اور زندہ ہے انشاءاللہ عز و جل۔ اور یزیدیت ہمیشہ کے لیے مردہ باد بن کے رہے گی۔ تو سون ونُن چھُ یِہوٚے میانیو بزرگو دوستو کہ اہل بیت رضوان اللہ علیہم اجمعین چھِ دۄیہِ قسمہِ اَسہِ اپناوٕنۍ۔ اکھ گوٚو اظہار محبت، اکھ گوٚو، دوٚیِم گوٚو مشن اہل بیت۔ مشن اہل بیت اسلام ہے، اس کو آگے بڑھاؤ، ہر ایک بڑھاؤ اور اس اسلام پہ قائم ہو جاؤ۔ انشاءاللہ عز و جل وقت آئے گا کہ حضرات اہل بیت رضوان اللہ علیہم اجمعین جس مشن کو لے کر کربلا گئے تھے، وہ مشن الحمدللہ تب بھی تازہ تھا، اب بھی تازہ ہے اور قیامت تک تازہ رہے گا، اور وہی مشن کامیاب و کامران رہے گا۔ باقی روٗدۍ پن پنٕنۍ طبعی حالات۔ نمازِ ہُنٛد وقت ووت، طبعی حالاتن پٮ۪ٹھ کرٕ نہٕ بہٕ تبصرٕ کِہیٖنۍ، سُہ گوٚو بیٚیہِ کُنہِ دۄہ تھاوُن، تتھ منٛز کرو أسۍ طبعی حالات۔ سُنیَن چھِ پنٕنۍ طبعی حالات، اہل تشیعن چھِ پنٕنۍ طبعی حالات، سُنیَن منٛز یِم فرقہٕ چھِ تِمن چھِ پن پنٕنۍ طبعی حالات۔ طبیعتی حالاتن سۭتۍ نہ چھُ اہل سنت، نہ اوس اہل سنت تہٕ نہ آسہِ اہل سنت۔ جہاں تک تعلق ہے اسلام کا، اس کے ساتھ الحمدللہ ہمیشہ اہل سنت اطیعوا اللہ و اطیعوا الرسول کے تابع ہیں اور اسی پر بات بنے گی اور اسی میں اتفاق و اتحاد ہے۔ اللہ تعالیٰ ہمیں قرآن کریم اور احادیث رسول اللہ صلی اللہ علیہ وسلم سن کر حضرات اہل بیت رضوان اللہ علیہم اجمعین کے مشن کو کامیاب بنانے کی توفیق رفیق عطا فرمائے اور تِہُنٛد محبت تھٲوِن اَسہِ وَسہِ وٲنجہِ اور یہِ محبت أنِن پگاہ محشر کِس مٲدانس منٛز بکار۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ السلام علیکم۔